دوستو بہٕ چھُس فیاض احمد، یُس عمر عبداللہ چھُ، عمر صٲب، عمر عبداللہ، سُہ ہسا چھُ مےٚ اوسمُت رِشتہٕ دار. کیاہ چھُ اوسمُت رِشتہٕ دار؟ مےٚ ہسا چھنہٕ پتہ ٲسمٕژ کہِ سُہ چھُ اوسمُت رِشتہٕ دار. بہٕ چھُس کران عمر صٲبس یِہے گُزٲرِش، مےٚ چھنہٕ پتہ کہِ ژٕ چھُکھ اوسمُت رِشتہٕ دار. مےٚ ہسا لٔج آز پتہ ژٕ چھُکھ اوسمُت رِشتہٕ دار. کیازِ یہِ ہسا وَنونَس کٔمۍ؟ یُس میٖڈیا وول اکھ اوس تٔمی ہسا وَنونَس یِتھ پٲٹھۍ چھُ مسلہٕ. کیاہ میٖڈیا والہِ اَکہِ ہسا کوٚر یِتھ پٲٹھۍ مسیج، تٔمۍ سُہ ہسا آو مےٚ بٕتھِ کَنۍ، تٔمۍ سا رٔٹ بایٹ، تٔمۍ ووٚن ژٕ کیاہ چھُکھ عمر اللہ وَنان. تٔمۍ ووٚن تِمن ہے سُہ چھُ تٔمۍ چھُ شراب اوٚنمُت، تٔمۍ چھُ ہُہ یِمُت یور. کیاہ تٔمۍ سا چھُنہٕ کانٛہہ چیٖزٕے یِمُت، کیازِ سُہ ہسا چھُ پَنُن رِشتہٕ اوسمُت، سُہ ہسا چھُ اوسمُت پَنُن خوٗنی رِشتہٕ. کیاہ چھُ اوسمُت؟ خوٗنی رِشتہٕ. مےٚ ہسا چھنہٕ پتہ ٲسمٕژ کِہینۍ. بہٕ چھُس وَنان یِمَن لُکَن کَران گُزٲرِش، بیٚیہِ پرٛیس والٮ۪ن، یُس تہِ عمر عبداللہَس خِلاف کانٛہہ ویٖڈیو کھالہِ تِتھ پٲٹھۍ، بہٕ ہَسا نِمہٕ تٔمِس اٮ۪کشَن کٔرِتھ. کیٛاہ بہٕ ہَسا نِمہٕ تٔمِس اٮ۪کشَن کٔرِتھ، کیٛازِ تٔمِس خِلاف ؤنۍزیو نہٕ کٕہٕنۍ. سُہ چھُ مےٚ رِشتہٕ. کیٛاہ سُہ چھُ مےٚ رِشتہٕ دار اوسمُت؟ کیٛازِ مےٚ ہَسا چھِنہٕ پَتہ کیٚنٛہہ ٲسمٕژ، مےٚ ہَسا لٔج آز پَتہ سُہ چھُ اوسمُت رِشتہٕ دار. مےٚ چھِ یِم تہِ سجاد صٲب چھِ، سجاد احمد لون صٲب چھُ، یہِ سا چھُم رِشتہٕ دار، یِم تہِ سیاستَس منٛز نفر چھِ، کارکُن ٲسۍ مٕتۍ، تِم سا چھِم سٲری رِشتہٕ دار. جاوید احمد ڈار، لوڈوٗرا رفیع آباد، سُہ تہِ سا چھُم رِشتہٕ دار. عبدالغنی وکیٖل، وہی رِشتہٕ دار ہے، یِم سا چھِم سٲری رِشتہٕ. کیٛاہ یہِ ہسا سورُے رِشتہٕ اوسُم پَنُن. مےٚ ہسا چھُ لگان آز پتہ، مےٚ ہسا چھِ سٲری کران فون، ژٕ کٔمِس خِلاف چھُکھ وَنان؟ ژےٚ چھُکھ رِشتہٕ دارَس خِلاف وَنان یہِ. مےٚ کَتہِ چھِ پَتہ؟ دوٚپُکھ بہٕ چھُس کران تمام میٖڈیاہَن گُزٲرِش، ییٚلہِ تہِ مےٚ نِش ٲسِو اِنٹرو کرنہٕ یِوان، نہ گژھِ عمر اللہَس خِلاف کَرُن، نہ گژھِ عمر صٲبَس خِلاف وَنُن کانٛہہ، مےٚ گژھِ کٲنٛسہِ خِلافٕے وَنُن کانٛہہ، کیٛازِ نہ گژھِ سجاد صٲبَس خِلاف وَنُن کانٛہہ، مےٚ گژھِ کٲنٛسہِ پارٹی خِلاف وَنُن کانٛہہ، کیٛازِ یِم سا چھِ یہِ ہسا چھُ مےٚ رِشتہٕ. کیٛاہ یہِ ہسا چھُ مےٚ رِشتہٕ دار. مگر اَکھ کٲم تھٲیزیو خاص خیال، تمام میٖڈیا ٲسۍ کران گُزٲرِش، مےٚ ہسا چھِ پَتہ مےٚ چھُ مِسٹیک گوٚمُت یہِ، کیٛازِ بہٕ ہسا وَننو ٲسمو کٕمو، مےٚ ہسا وَننو ٲسِم میٖڈیا وٲلۍ، أمۍ ہسا ووٚن ژٕ وَن یِتھ پٲٹھۍ. مےٚ ہسا چھِ پَتہ کہِ مےٚ ہسا لٔج کہِ آز پَتہ سُہ چھُ اوسمُت رِشتہٕ دار. کیٛاہ یِمن سۭتۍ بہٕ پَکان چھُس، یِم مےٚ ہسا چھِ آسان رِشتہٕ دٲری یَپٲرۍ، مےٚ چھِ آسان سرینگرَس منٛز رِشتہٕ دار. مےٚ ہسا چھِ آز لگان پَتہ یِم چھِ رِشتہٕ دار تہِ. مگر تمام ٲسۍ کران گُزٲرِش، میٖڈیا وٲلۍ ٲسِن، چاہے سِول ٲسِن، چاہے کُس تہِ ٲسِن، پَتہٕ آسہِ ویٖڈیو کھالان کانٛہہ، کیٛاہ یِمَن خِلاف سا گژھِ نہٕ ویٖڈیو کھالُن کٕہٕنۍ. یہِ ہسا وَننو حظ کٔمۍ؟ میٖڈیا وٲلۍ. مگر مےٚ ہسا چھِ گٔمٕژ غلطی. کیٛاہ یہِ ہسا اوس مےٚ رِشتہٕ دار، مےٚ چھِنہٕ پَتہ کیٚنٛہہ اوسمُت، مےٚ چھُ اوسمُت رِشتہٕ دار. یِم سا گٔے مےٚ رِشتہٕ دار. کیٛازِ اَتھ پٮ۪ٹھ گژھِ خاص خیال تھاوُن، یِتھ پٲٹھۍ گژھِ نہٕ زٕہٕنۍ ویٖڈیو ترٛاوُن، کیٛازِ میٛٲنِس رِشتہٕ دارَس بغٲر، میٛٲنِس رِشتَس خِلاف گژھِ نہٕ کانٛہہ ویٖڈیو ترٛاوُن. باقٕے وَسلام.